السلام علیکم دوستو، مےٚ چھِ اُمید تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ دوستو، یَتھ ویٖڈیوَس منٛز کَرو أسۍ أکِس وایرل ویٖڈیو کلپہِ مُتعلِق کَتھ۔ دوستو، تُہۍ وٕچھِو یَتھ ویٖڈیوَس منٛز کِتھ کٔنۍ چھُ اَکھ نیٚچوٗ پننہِ ماجہِ سۭتۍ گِنٛدان۔ دوستو، گۄڈٕ ترٛٲیِو تُہۍ یَتھ ویٖڈیو کلپہِ پٮ۪ٹھ نظر، تَمہِ پَتہٕ کَرو أسۍ برونٛٹھ کُن کَتھ۔ دوستو، وٕچھِو تُہۍ یہِ ویٖڈیو کلپ، تُہۍ کیٛاہ چھِو اَتھ بارَس منٛز وَنان؟ کومٮ۪نٛٹ باکسَس منٛز ؤنۍزیو ضروٗر۔ دوستو، یہِ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر، بیٚیہِ اگر چینلہِ پٮ۪ٹھ نٔے چھِو، چینل کٔرۍزیو سبسکرایب۔ باقٕے مِلو نٔیِس ویٖڈیوَس منٛز، توٚتَس تام چھُ تۄہہِ سارنٕے خۄدا حافظ۔